حق ہٮ۪وان، مالن تہٕ پانن مٔلۍ بدل جنت دِوان۔ حق ہٮ۪وان، مالن تہٕ پانن مٔلۍ بدل جنت دِوان۔ مگر مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔ دپان تُلۍ سفر کٲتیٛاہ بُزرگو، علمِ دیٖن حٲصِل کوٚرُکھ۔ بنیٖنس اندر پرن والیو، بناتس اندر میانیو کوریو، پنٕنۍ تعلیٖم جٲری و سٲری تھاون والیو، مگر یاد تھٲیہُکھ پنٕنۍ اسلاف، یِم خطبہ نکاح پرنہٕ وِزِ 100 رۄپیہِ ٲسۍ انان تہٕ پتہٕ ٲسۍ پیش کران الکلیۃ السلفیہ للبنینس۔ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ عبدالغنی صٲب پکنو پننیو اسلافو، سانیو اسلافو۔ اللہ اکبر، اللہ اکبر۔ ییٚمِس نہٕ کِہیٖنۍ اوس، سُہ گوٚو یہوٗدِس یورے، دوٚپنس، از